اسلام علیکم دوستو، بہٕ چھُس جہانگیٖر، تُہۍ چھِو وٕچھان جے سیٖریٖز کشمیٖر۔ اُمید چھُس کران کہِ تُہۍ ٲسِو سٲری ٹھیٖک۔ دوستو، تۄہہِ چھو پتہ کہِ ہر طرفہٕ چھِ وٕنکیٚنَس ای شرم کارڈ یِوان بناونہٕ۔ دوستو، تۄہہِ آسیو نہٕ شاید پتہ کِہیٖنۍ تہِ اَمِکۍ یوٗزِز تہٕ بیٚنِفِٹٕس کیاہ چھِ۔ اگر نہٕ تۄہہِ پتہ چھُ اَمِکۍ یوٗزِز تہٕ بیٚنِفِٹٕس کیاہ چھِ، دوستو بہٕ وَنو تۄہہِ اَمِکۍ بیٚنِفِٹٕس تہٕ یوٗزِز کیاہ چھِ۔ نمبر اکھ، فاینانشَل سپوٹ گورمنٹ طرفہٕ۔ دوستو، مطلب زِ یِتھ کٔنتھ یُس 31 ڈسمبر برونٛہہ برونٛہہ بنایہِ اتھ کارڈس، تٔمِس ترن گورمنٹ طرف پٔر منتھ 500 ژورن رٮ۪تن تانٮ۪تھ۔ نمبر زٕ، یہِ ہسا چھُ سوشل سیکورٹی کارڈ، ییٚمہِ سۭتۍ تۄہہِ رِپرٛزینٹ کٔرِو کہِ تُہۍ ہسا چھُو ریزِڈینشل ییٚتہِ کی، یہِ چھُ اکھ سیکورٹی کارڈ، اکھ سوشل سیکورٹی کارڈ۔ ترٛےٚ، مور جاب اپارچُنِٹیٖز۔ دوستو، تۄہہِ چھو پتہ کہِ ییٚمہِ ساتہٕ تُہۍ یہِ کارڈ بنٲیِو تَمے ساتہٕ لَگیو تۄہہِ پتہ کہِ مطلب اَسہِ کِتھ کٔنتھ میلن مور جاب اپارچُنِٹیٖز، کیازِ کہِ سپیشلی یِم شڈوٗل کاسٹ وٲلۍ آسن۔ دوستو، مےٚ چھِ پاے ییٚمہِ وقتہٕ مارکیٹس منٛز اَمہِ ای شرم کارڈٕچ کتھ ٲسۍ وۄتھان کہِ لوٗکھ آسن ونان یِتھٕے کٔنتھ، ہے یِم چھِ پاگل گٔمٕتۍ، یہِ چھِ گورمنٹ پالسی، یہِ چھِ اہنٛز چال۔ دوستو، یِمن کتھن پٮ۪ٹھ گژھِ نہٕ اِنسان توجہ دیُن کِہیٖنۍ تہٕ۔ وٕنہِ چھِ ای شرم کارڈ گوٚمُت سٹاٹ بنان کہِ اگر تُہۍ کانٛہہ تہٕ مطلب کانٛہہ سایٹ کھوٗلِو، تَتہِ چھِ منٛگان ڈاکومینٹ وٕنکیٚنس ای شرم کارڈ۔ نمبر ژور اینڈ ویری اِمپارٹینٹ، اِنشورَنس کَور۔ دوستو، تۄہہِ چھو پتہ کہِ یہِ کارڈ چھُ آمُت بناونہٕ سپیشلی ییٚمہِ خٲطرٕ، اِنشورَنس کَور خٲطرٕ۔ سُہ چھِ یِتھ کٔن اگر کٲنٛسہِ اِنسانس کانٛہہ حٲدثہٕ گوٚو، کانٛہہ ایٚکسِڈینٹ گوٚو، دوستو گورمنٹ کہِ طرفہٕ تَرن تٔمِس 1 لَچھ پٮ۪ٹھ 2 لَچھ سُہ، مگر تیٚلہِ ییٚلہِ سُہ ایٚکسِڈینٹ آسہِ۔ دوستو، لاسٹَس پٮ۪ٹھ وَنہٕ بہٕ یُتُے ییٚتٮ۪س، یہِ کارڈ چھُ ویری اِمپارٹینٹ۔ اَمہِ مٔزیٖد آسہِ دوستو تُہٕنٛدِس مایِنٛڈَس منٛز بیٚیہِ کانٛہہ کوسچن، مےٚ کٔرۍزیو کوٚمٮ۪نٛٹ، بہٕ کَرٕ کوٗشِش تۄہہِ رِپلاے کَرنہٕ خٲطرٕ۔ دوستو، بیٚیہِ ویٖڈیو آسہِ پَسنٛد آمُت تہٕ ویٖڈیو کٔرۍزیو لایِک، شِیَر اینٛڈ کوٚمٮ۪نٛٹ، بیٚیہِ کٔرِو چَنَل سَبسکرٛایب۔